اکثر چھِ اتھ شکایت یِوان۔ سٲنۍ جوان چھِ فون کران، اسہِ حض کوٚر پھلٲنۍ کورِ سۭتۍ خانٛدر، تٔمِس سۭتۍ حض چھُ اسہِ رشتہٕ عنہٕ قریب کرُن۔ کتھ حض رٔٹ، مگر میانیو ماجو بیٚنیو، ییٚتٮ۪ن چھِو تۄہہِ کورِ تہِ بِہِتھ، تِم یِمن خانٛدر کرنَے چھُ، تِم تہِ یِمو کوٚرمُت چھُ، تِم تہِ یِمن گرِ کورِ تہِ چھِ۔ تِیا؟ یِمن کورِ تہِ چھِ، مگر گُزٲرِش چھم پننٮ۪ن بیٚنٮ۪ن، ییٚلہِ تُہۍ تہِ کُنہِ جایہِ خانٛدر کٔرِو، ییٚلہِ تُہۍ تہِ کُنہِ جایہِ کتھ رٹنیو کٲنٛسہِ لڑکس سۭتۍ، یہِ چھُ خانٛدر کرُن ہر کٲنٛسہِ، کتھ رٹنیو، یاد تھٲیزیو، یہِ چھو نصیحت۔ اکثر لڑکہٕ چھِ شکایت کران، دپان کورِ حض چھِ منٛگ کران، دپان سانہِ ہمسایہِ کورِ اوٚنُکھ 7 لچھن سۄن، اسہِ گوٚژھ 8 لچھن آسُن، اسہِ گوٚژھ 9 لچھن آسُن۔ وجہ حض بنیو، اسہِ نہ حض چھُ نکاح کرنُک طاقتٕے بنان، أسۍ نہ حض ہٮ۪کان نکاحٕے کٔرِتھ، اسہِ نہ حض چھُ تیوٗتاہ گُزارٕے۔ تۄہہِ ماجن بیٚنٮ۪ن چھم گُزٲرِش، میانیو ماجو، میانیو بیٚنیو، تۄہہِ بیٚنٮ۪ن چھُو وُنہِ نکاح کرنَے، یا وُنہِ چھِ تِم ماجہِ یِمن کورِ چھِ، تِم کرن تِمن نکاح۔ ڈِمانڈ مت کٔرتو، ڈِمانڈ چھُنہٕ کینٛہہ۔ آ، یوٗتاہ طاقت لڑکس چھُ سُہ دِیہِ، مگر میانٮ۪ن ماجن بیٚنٮ۪ن چھُ آز یتھ رٲژ پٮ۪ٹھ یہِ گُزٲرِش، ڈِمانڈ مت کٔرتو، اسہِ گژھِ 8 لچھ آسٕنۍ، اسہِ گژھِ 9 لچھ آسٕنۍ۔ پننِس پانس چھُ وقار تھاوُن، پننِس پانس چھُ عزت تھاوُن۔ شہنشاہی ولایت علی المرتضیٰ آو کورِ منٛگنہِ حضرت رسول رحمتن صلی اللہ علیہ وسلمس۔ کوٗر ٲس حضرت فاطمۃ الزہرا۔ کۄس ٲس؟ تُہۍ چھِوا ییٚتھۍ؟ یہِ تھٲیِو یاد، بہٕ زیٹھراو نہٕ کینٛہہ، مےٚ دیُت اِشارٕ۔ کوٗر ٲس فاطمۃ الزہرا۔ علی المرتضیٰ بوہڑیو نہٕ وننس۔ بہٕ حض کرا چانہِ کورِ سۭتۍ، یہِ بوہڑیو نہٕ وننسٕے۔ صرف آو خدمتس منٛز، خدمتس منٛز۔ حضور علیہ السلام چھُ اورے فرماوان، دپان، علی المرتضیٰ، ژٕ آوکھا مےٚ کورِ ہُنٛد اتھٕ منٛگنہِ؟ دوٚپنس، اہن حض یا رسول اللہ۔ دوٚپنس، قرار کر ییٚتھٕے۔ پانہٕ درٛاو کائناتُک سردار رسول رحمت صلی اللہ علیہ۔ فرماوان، امہِ ساتن چھِ فاطمۃ الزہرا ژۄچہِ بناوان پننیو اتھو، پننیو اتھو ژۄچہِ بناوان۔ کمہِ باپتھ؟ نبی سٕنٛدِ خٲطرٕ، مٲلۍ سٕنٛدِ خٲطرٕ، چھنا؟ ہورٕ کُس آمُت کورِ منٛگنہِ؟ حضرت علی المرتضیٰ، یہِ آمُت کورِ منٛگنہِ۔ حضور علیہ السلام فرمان، علی المرتضیٰ، ژٕ بیٚہہ ییٚتھٕے، بہٕ یِمے گۄڈٕ کورِ پرٛژھِتھ۔ نہ، تُہۍ تھٲیِو خیال یُکُن بس، انشاءاللہ خۄداے کرِ سارِ احسان انشاءاللہ۔ دوٚپنس، بہٕ یِمے کورِ پرٛژھِتھ۔ مول چھُ لڑکہٕ ییٚمِس سۭتۍ خانٛدر کرُن، سُہ چھُ گرِ أتی، فاطمہ سُنٛد گرٕ۔ درٛاو علی، حضور علیہ السلام۔ آلو دیُتُن، دوٚپُن، فاطمۃ الزہرا، تَل سا یوٗرۍ وَن، شیٚش وَنی پنُن مول۔ فاطمۃ الزہرا فرماوان، دپان، میانہِ بابہٕ، بہٕ چھَس ژۄچہِ بناوان، مےٚ چھِ تایہِ پٮ۪ٹھ ژوٚٹ، مےٚ چھُ نار دزان، یہِ چھُم دانس دزان، ژوٚٹ چھم تیار۔ حضرت، بہٕ کرٕ ژوٚٹ تیار۔ دوٚپُن، ژوٚٹ تھاو أتھٕے، گۄڈٕ وَنی شیٚش جناب محمد رسول اللہ۔ ژوٚٹ تھاو أتھٕے۔ کوٗر۔